پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ یہِ چھُ صدائے حریت جموں کشمیر۔ اجمل بٹ چھُ خاص کتھ باتھ ہٮ۪تھ حٲضِر۔ مُسلِم مُلکن ہُنٛد عالمی ادارٕ OIC چھُ پننہِ قیام پتہٕ یوکُن ہمیشہٕ مظلوٗم کٲشرٮ۪ن ہٕنٛز حمایت کران آمُت، تاکہِ کٲشرٮ۪ن میلہِ بھارتی جبرٕ بیترِ غٲزبیت نِش نجات تہٕ تِمن گژھِ اقوام متحدہ چٮ۪ن پاس کرِمژن قراردادن تحت حقِ خود ارادیت حٲصِل۔ امے موقفُک اظہار چھُ OIC خصوٗصی نُمٲیندٕ برائے جموں کشمیر یوسف الدووین کوٚرمُت، یِم زن از کل پٲکستان کِس پانٛژن دۄہن ہٕنٛدِس دورس پٮ۪ٹھ چھُ۔ تِہُنٛد ونُن چھُ کہِ OIC روزِ کٔشیٖرِ ہٕنٛدِس مسلس أنٛزراونہٕ باپتھ پننٮ۪ن پروگرامن منٛز گۄڈٕنِچ انوٲرۍ ہمیشہٕ دِوان تہٕ موصوٗف کرن پننِس اتھ دورس پٮ۪ٹھ کٔشیٖرِ ہٕنٛدٮ۪ن مُختٔلِف طبقن سۭتۍ تہِ سٲدروار صورت حالس پٮ۪ٹھ تبادلہ خیال۔ تِمو چھُ آل پارٹیز حریت کانفرنس کِس وفدس سۭتۍ خصوٗصی مُلاقاتس منٛز ووٚنمُت کہِ OIC چھِ کٲشرٮ۪ن ہٕنٛدِ حقِ آزٲدی ہٕنٛز ہمیشہٕ حمایت کرنس سۭتۍ سۭتۍ بھارتی جبرٕچ تہِ مذمت کران آمُت، ییٚمہِ کِنۍ زن یہِ ادارٕ بھارتہٕ چٮ۪ن أچھن منٛز ٹِٹُر چھُ۔ یوسف الدووین چھُ واضح کوٚرمُت کہِ OIC کہِ طرفہٕ بھارتی جبرس پٮ۪ٹھ مذمت چہِ قراردادٕ منظوٗر کرنہٕ سۭتۍ امہِ ادارٕ کہِ طرفہٕ مسلہٕ کشمیرس پٮ۪ٹھ اقوام متحدہ چٮ۪ن قراردادن ہٕنٛز حمایت چھِ امہِ کتھِ ہٕنٛز واضح دلیل کہِ یہِ ادارٕ چھُ اصوٗلس پٮ۪ٹھ قٲیِم تہٕ تِم روزن ہمیشہٕ حقس ساتھ دِوان۔ دوٚیمہِ طرفہٕ چھُ پٲکستان تہٕ کٲشرٮ۪ن ہٕنٛدِ طرفہٕ OIC کہِ موقفُک واہ واہ کران وننہٕ آمُت کہِ امہِ تنظیٖمہِ ہٕنٛز حمایت تہٕ مدد چھُ کٲشرٮ۪ن باپتھ باعث حوصلہٕ تہٕ دۄشوٕے طرفو چھُ OIC چہِ کارکردگی ہُنٛد خٲر مقدم آمُت کرنہٕ۔ تاہم چھُ وننہٕ آمُت کہِ ضروٗرت چھِ امہِ کتھِ ہٕنٛز کہِ OIC انہِ کٲشرٮ۪ن بھارتی ظُلم تہٕ زولانو منٛز کڑنہٕ باپتھ پننٮ۪ن کوٗششن منٛز وُژھ۔